نیوز 18 جموں کشمیر لداخ تماشس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ آز چھِ أسۍ موٗجوٗد نودل ترالس منٛز، ییٚتہِ چھِ آز پنڈت جی ین ہٕنٛز تیٖرتھ یاترا۔ یہِ گٔے شروٗع۔ واریاہ کٲلۍ اگر أسۍ وٕچھو، واریاہ جوش خروش چھُ آز، واریاہ زیادٕ پنڈت بٲے چھِ آز یور یِوان۔ سۭتۍ سۭتۍ اگر کتھ کرو، مُسلمان بٲے تہِ چھِ ییٚتٮ۪تھ تِمن خٲر مقدم کران۔ اَسہِ سۭتۍ چھِ سیل بٹ جی موٗجوٗد، یِمن سۭتۍ کرو کتھ۔ خٲر مقدم چھُ تُہُنٛد سٲنِس یتھ پروگرامس منٛز۔ تُہۍ ؤنۍتو تھوڑا بہت یتھ یاتراہس متعلق۔ شُکریہ۔ ابتداہن یژھٕ بہٕ أزکِس یتھ پاک تہٕ مُبارک تہوار کِس دۄہس پٮ۪ٹھ تمام ترالچہِ برادری شُکریہ کرُن کہِ تِمو کوٚر پننہِ دست تعاوُن پیش تہٕ یہِ موقعہٕ کوٚرُکھ فراہم کہِ بڑٕ خوش اسلوٗبی سان تہٕ پوٗرٕ حفاظت وٲتۍ أسۍ یوٚت آز پرمپرا تہٕ رسمی طور یۄس زن ییٚتہِ سالانہٕ یاترا امرناتھ جی یِچ آسان چھِ، تمیُک اختتام یُس سپدان چھُ۔ یاترا چھِ ترٛےٚ دۄہ برونٛہہ آز، یتھ أسۍ شراونہٕ پُنِم ونان چھِ، امرناتھ جی یُک ییٚمہِ ؤریُک درشُن آسان۔ تمہِ پتہٕ أزکِس دۄہس چھِ أسۍ پنٕنۍ پٲٹھۍ نودل ژورم ونان، تہٕ آز چھُ ییٚتہِ تمِچ پوٗرٕ رسمی طور تہٕ دھارمِک طور طریٖقو سۭتۍ پوٗزا ارچنا کرنہٕ پتہٕ اختتام واتان۔ یہِ چھُ ییٚتہِ سٮ۪ٹھاہ قدیٖم وقتہٕ پٮ۪ٹھٕ یہِ وۄرثہٕ، یتھ أسۍ ونان ٲسۍ کٲشِرۍ پٲٹھۍ، چلوُن روزان۔ پرٛٮ۪تھ ؤری اوس آسان، ناقص حالات یِم زن سنہٕ 90 پتہٕ یُس وقت آو ییٚتہِ، تِمو کوٚر تہس نہس ونہٕ بہٕ، تہٕ حالات یِم زن معموٗلٕکۍ ٲسۍ، تِم گٔے ذرا خراب۔ تِمن آیہِ واریاہن قٕسمن ہٕنٛز نزاکت، تہٕ أسۍ ہیٚکۍ نہٕ 90 پٮ۪ٹھٕ 2010 تام یور یہِ سالانہ عرس یُس زن چھُ مناونہٕ خٲطرٕ یتھ سطحس پٮ۪ٹھ یِتھ۔ أسۍ ٲسۍ یہِ دۄہ یا پننہِ جیٚمہِ یا باقٕے جاین یُس زن کٔشیٖرِ نٮ۪بر ییٚتنس تہِ أسۍ وٕنکٮ۪ن وِستاپت گٔژھِتھ گُزر بسر کران چھِ، تتنس مناوان۔ مگر حالاتن یُس وارٕ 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 تبدیلی آیہِ، وُشتہٕ وٲری آیہِ، ماحول ہیوٚتُن سازگار بنُن۔ أسۍ آیہِ نہٕ صرف پانے یوت، بلکہِ بہٕ چھُس ییٚمہِ سنستھایہِ ہُنٛد سٲبقہٕ پردھان روٗدمُت، پریزیڈنٹ روٗدمُت۔ مےٚ چھِ پتہ ییٚتہِ کیو لوٗکو تہِ کُس خوش اسلوٗبی سان چھِ اَسہِ دعوت دِژمٕژ تہٕ اَسہِ ہمیشہِ یہِ ووٚنمُت کہِ تُہۍ ٲسِو یِوان تہٕ یِتھ کٔنۍ تہِ تُہۍ یژھِو، تُہۍ ٲسِو ییٚتہِ کران۔ یَتھ منٛز چھُنہٕ صرف ییٚتہِ کٮ۪ن لوٗکن ہُنٛدُے یوت ساتھ، یۄس زن ییٚتِچ ایڈمنسٹریشن چھِ، چاہے سۄ ڈسٹرکٹ سطحس پٮ۪ٹھ ٲس یا ترال کِس علاقٲیی سطحس پٮ۪ٹھ لوکل ایڈمنسٹریشن ٲس، تِمو تہِ چھُ پٔتمٮ۪ن 10 ؤرین اَسہِ سٮ۪ٹھاہ مدد کوٚرمُت، ایڈمنسٹریٹو طور طریٖقو اَسہِ مدد کوٚرمُت، تہٕ أسۍ ہیٚتِن وارٕ وارٕ ییٚتہِ بڑٕ بے فکر گٔژھِتھ یہِ وۄرثہٕ بیٚیہِ مناوٕنۍ۔ اَسہِ سۭتۍ چھِ سٹیزن کونسلٕکۍ فاروق احمد ترالی صٲب تہِ موٗجوٗد، تہٕ یِم ونان یِم چھِ خٲر مقدم کرنہٕ خٲطرٕ آمٕتۍ یِمن پنڈت برادری، کیازِ بایی چارٕ چھُ پٔتمیو صدیو پٮ۪ٹھ ییٚتہِ قٲیِم تہٕ دٲیِم۔ اگر کینٛہہ نامساعد حالات گٔے، تَتھ دوران روٗد دوٗریر، تہٕ اوورآل اگر وٕچھو تہٕ وۄنۍ ہسا چھِ بیٚیہِ تِتھَے کٲٹھۍ پرٛانہِ وقتٕکۍ پٲٹھۍ بیٚیہِ بایی چارٕ قٲیِم۔ تہٕ اَسہِ سۭتۍ چھِ فاروق احمد ترالی صٲب موٗجوٗد۔ خٲر مقدم چھُ تُہُنٛد سٲنِس پروگرامس منٛز۔ تُہۍ ؤنۍ تو مےٚ تھوڑا بہت، آز ٲسوٕ تُہۍ خیر مقدم کرنہِ آمٕتۍ یَتھ برادری۔ جی، یُس تہوار ییٚتٮ۪ن واریاہو صدیو پٮ۪ٹھ مناونہٕ چھُ یِوان، یَتھ أسۍ مُسلمان ییٚتِکۍ لوکل وَنان نودلُک بوٚڑ دۄہ۔ کیٛازِ یہِ چھُ نودل جایہِ، یہِ جاے ییٚتٮ۪ن یہِ تہوار مناونہٕ چھُ یِوان۔ یہِ چھُ امرناتھ یاترا کنکلوٗڈ گژھنہٕ پتہٕ، اختتام گژھنہٕ پتہٕ، ییٚتٮ۪ن دوٚیمہِ یا ترٛیٚیمہِ دۄہ یَتھ جایہِ مناونہٕ یِوان، یَتھ منٛز سانہِ سب ڈسٹرکٹ ترالٕکۍ خصوٗصاً کٲشِرۍ پنڈت بٲے، بیٚنہِ، کورِ آسہٕ ییٚتٮ۪ن مناوان، تہٕ اَتھ سۭتۍ ٲسۍ أسۍ مُسلمان تہِ یِمن شانہٕ بہ شانہٕ اَتھ تہوارس پٮ۪ٹھ ییٚتٮ۪ن آسان۔ مگر کینٛہہ نامساعد حالاتو کِنۍ گوٚو نہٕ واریاہن ؤرین ییٚتٮ۪ن یہِ بوٚڑ دۄہ آو نہٕ مناونہٕ، مگر وۄنۍ حالات مدِ نظر تھٲیِتھ، یُس زن پٔتمیو دۄیو ژورو ؤریو پٮ۪ٹھ تہٕ ییٚمہِ ؤریہِ ساروی کھۄتہٕ زیادٕ علاقے ترالہٕ نٮ۪بر تہِ یِم سٲنۍ کٲشِرۍ پنڈت بٲے بیٚنہِ چھِ، تِم تہِ چھِ آز یور آمٕتۍ۔ أسۍ چھِ تِمن خوش آمدید کران، بحیثیت ییٚتِکۍ لوکل مُسلمان، تِمن چھِ أسۍ استقبال کران۔ أسۍ تہٕ بیٚیہِ چھِ پروردگارس أسۍ یِہوٚے دُعا کران کہِ یُس سون سُہ مٲرۍ موٚنٛد بایی چارٕ اوس پٔتمٮ۪ن ؤرین، ہتہٕ بدن، ساسہٕ بدن ؤرین ہُنٛد، سُہ گوٚژھ بیٚیہِ تہِ قٲیِم دٲیِم روزُن۔ تہٕ یِہُنٛد یور یُن چھُ سٮ۪ٹھاہ ضروٗری تہٕ لازمی۔ تہٕ اَمہِ ورٲے یہِ باغ یُس زن پھۄلوُن اوس تہٕ پِرٕ وٲر ٲس، ریٚچھ وٲر ٲس، سنتن تہٕ ریٚچھن ہٕنٛز وٲر ٲس، یتھ منٛز یِمن سانٮ۪ن کٲشِر پنڈت باین ہُنٛد واپس یُن چھُ سٮ۪ٹھاہ ضروٗری تہٕ أسۍ چھِ یِمن welcome کران۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تۄہہِ بوٗزوٕ، یِم چھِ ییٚتِکۍ یِم مُقٲمی مُسلمان چھِ، یِمن تہِ چھِ یِہوٚے خوٲہِش کہِ یۄس پنڈت برادری نٮ۪بر چھِ، تِم گٔژھۍ واپس یِنۍ، تاکہِ أسۍ روزہو بیٚیہِ یِکوَٹہٕ اَسہٕ ہاو تہٕ لَسہٕ ہاو۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر، لداخ ہماچل خٲطرٕ، نودل ترٛالہٕ پٮ۪ٹھ۔ ناظرین آداب، ناظرین، نیوز 18 جموں کشمیر، لداخ تہٕ ہماچلس منٛز تُہُنٛد خیر مقدم۔ تُہۍ چھِو وٕچھان جموں کشمیر، ہماچل تہٕ لداخ۔ بہٕ چھُس تُہُنٛد میزبان یحییٰ سلطان۔ ناظرین، اَسہِ سۭتۍ چھِ وٕنکیٚنَس RDD secretary Tariq احمد زرگر صٲب۔ تِمو کوٚرُکھ آز کپوارِ ضلعُک دورٕ، تفصیلی جٲیزٕ نیوٗکھ، افسرن سۭتۍ کٔرٕکھ میٹنگ، مختلف تعمیراتی پروجیکٹن ہُنٛد نیوٗکھ جٲیزٕ۔ تہٕ اتھ سلسلس منٛز کرو أسۍ یِمنٕے سۭتۍ کتھ کہِ تُہنٛدِ دورُک مقصد کیٛاہ چھُ تہٕ تُہنٛدِس محکمس نِش کیٛاہ چھُ وٕنکیٚنس خاص پروگرام کہِ یِنہٕ وٲلِس وقتس منٛز میلہِ ہے زیادٕ پہنس راحت لوٗکن، تِکیٛازِ یہِ محکمہٕ چھُ زیادٕ پہنس جُڑِتھ لوٗکن سۭتۍ، پنچایتس سۭتۍ۔ سیکرٹری صٲب، تۄہہِ کوٚروٕ آز کپوارِ ضلعُک تہِ دورٕ، تہٕ کیٛاہ چھُ باسان، خاص پروگرام کیٛاہ چھُ تُہنٛدِس محکمس منٛز، کہِ کوٗتاہ چھُ باسان، کیٛاہ تۄہہِ چھا باسان کہِ کٲم چھُ گژھان، تعمیٖراتی پروجیکٹن پٮ۪ٹھ چھِ کٲم گژھان یا اوپن ڈیفیکیشن یِم اَسہِ تھٲومٕتۍ ٲسۍ تِم فری کرو، تَتھ پٮ۪ٹھ کیٛاہ کٲم چھِ گژھان؟ أزکہِ دورُک مقصد اوس یِہوٚے کہِ یِم تہِ ترقیتی کامہِ اَسہِ ییٚتہِ چلان چھِ، چاہے تِم مرکزی سرکار کہِ معاونت سۭتۍ چلان چھِ یا UT سرکار کہِ فنڈسو سۭتۍ چلان چھِ، تِمن کامٮ۪ن ہُنٛد کیٛاہ رفتار چھِ، تِمن ہٕنٛز پروگریس کیٛاہ چھِ، سُے وٕچھنہٕ خٲطرٕ ٲسۍ أسۍ آز یور آمٕتۍ۔ اَسہِ کٔر آفیسرن سۭتۍ میٖٹِنٛگ اَتھ، یِم باقٕے عملہٕ تہِ چھُ، اِمپلِمٮ۪نٹیشن ایجنسی یِم چھِ، تِمن سۭتۍ کٔر اَسہِ میٖٹِنٛگ۔ تہٕ اَتھ منٛز وٕچھ اَسہِ کہِ یُس تہِ وٕنکیٚنَس کامہِ چلان چھِ، اَتھ منٛز چھِ رفتار بڑٕ فٔسٹ کلاس۔ مثال کے طور پر MGNREGA یُس اکھ مین سکیٖم سٲنۍ چھِ، یَتھ منٛز أسۍ یِم بے روزگار چھِ آسان، تِمن چھِ أسۍ جاب کارڈ ہولڈرن کامہِ دۄہ فراہم کران۔ أزکِس ڈیٹس تامَتھ چھِ 5 لچھ کامہِ دۄہ فراہم تِمن گٔمٕتۍ۔ تہٕ 30-35 ساس کامہِ چھِ یِم وٕنکیٚنَس ٹیک اپ چھِ گٔمژٕ، یِمن پٮ۪ٹھ وٕنکیٚنَس کٲم چلان چھِ۔ اَمہِ علاوٕ یِم اَسہِ امرت سروورز چلان چھِ ییٚتہِ، تۄہہِ چھُ پتہ کہِ یہِ چھِ اکھ بڑٕ فوکس اَتھ پروگرامس پٮ۪ٹھ وٕنکیٚنَس واریاہ زیادٕ۔ 400 کھۄتہٕ زیادٕ امرت سروورز چھِ تِم، یِم اَسہِ مُکمل وٕنکیٚنَس کٔرمٕتۍ چھِ۔ اَمہِ علاوٕ چھِ بیٚیہِ نٔے امرت سروورز اَسہِ 61 امرت سروورز وٕنکیٚنَس ٹیک اپ کٔرمٕتۍ۔ اَسہِ چھُ پروگرام یہِ کہِ پرٛٮ۪تھ کُنہِ پنچایتس منٛز گژھو أسۍ کم سے کم اکھ امرت سروور بناوٕنۍ۔ یہِ امرت سروور کیازِ چھِ أسۍ یژھان ییٚتہِ بناوُن؟ تِکیازِ یِم چھِ نہ صرف یہِ کہِ واٹر کنزرو کران، بلکہِ یُس واٹر ٹیبل چھُ آسان، اَتھ چھِ یِم رِچارٕج کران، رِپلینِش کران۔ تہٕ اَمہِ علاوٕ چھِ باقٕے کامٮ۪ن خٲطرٕ تہِ ضوٚرَتھ پٮ۪وان، چاہے کُنہِ جایہِ آسہِ اِرِگیشن پٔرپز، آبپٲشی خٲطرٕ استعمال گژھان، یا یِم چاروٲے سٲنۍ چھِ آسان، تِمن ترٛیشہِ خٲطرٕ استعمال گژھان، یا کُنہِ جایہِ ہٮ۪کو فِشِنگ وغیرہ تہِ اَتھ منٛز، یہِ ہسا، انکریج کٔرِتھ۔ تہٕ تَمہِ علاوٕ چھِ یِم رِکریشن پٔرپز خٲطرٕ، یِم لٔڑکن وڑکن خٲطرٕ چھِ، سُہ رِکریشن پٔرپز خٲطرٕ تہِ بنان یِم بڑٕ بیوٹِفل سپاٹس، کیازِ أسۍ چھِ یِمن منٛز بیوٹِفِکیشن تہِ کران، پاتھ چھِ بناوان، لایٹہٕ چھِ لگاوان، بینچز چھِ لگاوان، بیٚیہِ چھِ پلانٹیشنٕچ کٲم تہِ چھِ کران، کُلۍ لگاوان، تاکہِ یِم بنن زیادٕ دِلکش تہٕ خوٗبصوٗرت، ییٚمہِ سۭتۍ زیادٕ کھۄتہٕ زیادٕ لُکھ ہٮ۪کن اور یِتھ تہٕ پننِس پانس ہٮ۪کن، مطلب، ہٮ۪کن اَمہِ خوٗبصوٗرتی سۭتۍ محظوٗظ گٔژھِتھ۔ SBM یُس سون پروگرام سوچھ بھارت مِشن، اَتھ پٮ۪ٹھ تہِ چھُ کٲفی زیادٕ فوکس وٕنکیٚنَس چلان۔ اَتھ منٛز چھِ أسۍ آلریڈی یِم تہِ اَسہِ پنچایتہٕ چھِ ییٚتہِ، تِم چھِ ODF plus, open defecation free آمژٕ قرار دِنہٕ۔ قرار دِنہٕ چھِنہٕ آمژٕ کینٛہہ، بلکہِ واقعی چھِ تِم ODF free. اَتھ منٛز یِم تہِ گرٕ چھِ، تِمن منٛز چھِ اِنڈِوِجوَل ہاوُس ہولڈ ٹایلیٹس بنیمژٕ، کمیونٹی سینٹری کمپلیکسز چھِ بنیمٕتۍ، تہٕ سالِڈ تہٕ لِکوِڈ ویسٹ مینجمنٹ یُس چھُ، تَمہِ خٲطرٕ تَتھ تدارُک کرنہٕ خٲطرٕ یُس سانہِ گرو منٛز یہِ کچرا چھُ نیران، چاہے سالِڈ نیران چھُ یا لِکوِڈ شیپس منٛز نیران چھُ، تَمیُک تدارُک کرنہٕ خٲطرٕ تہِ یِم سکیٖمٕز چھِ، تِم تہِ چھِ اِمپلِمٮ۪نٛٹ گٔمژٕ۔ سیگریگیشن شیڈ چھِ بنٲومٕتۍ، یِمن سیگریگیشن شیڈن منٛز گۄڈٕنیتھ چھِ ڈور ٹُو ڈور کلیکشن گژھان، پرٛٮ۪تھ گرس منٛز چھِ واتان فرد، سُہ چھُ کلیکٹ کران تتہِ ویسٹ، پتہٕ چھُ تتھ سیگریگیٹ کران سیگریگیشن شیڈس منٛز، تمہِ پتہٕ چھُ تٔمۍ سُنٛد اینڈ ڈسپوزل گژھان۔ تہٕ یِم کامہِ تہِ چھِ چلان۔ وزیر اعظم باقٕے آواس یوجنا یُس چھُ سکیٖم، تَتھ پٮ۪ٹھ کۭتیٛاہ کامیاب گوٚو تہٕ یِمن دِنَے چھُ وۄنۍ تِمن تہِ میلیٛا، تَمہِ خٲطرٕ کیٛاہ چھُ گژھان؟ مےٚ چھُ باسان ساروی کھۄتہٕ زیادٕ ٹارگیٹ یُس اوس PMAY ہاوسُک، سُہ آو اَسہِ یوسٕے۔ 6000 کھۄتہٕ زیادٕ ہاوُس لیس پٔرسنز یِم چھِ، یِم غریٖبی ہٕنٛدِ سطح بۄن زندگی گُزاران چھِ، یِمن نِش مکان اوس نہٕ روزنہٕ خٲطرٕ کِہیٖنۍ، تِمن کوٚر اَسہِ یَتھ ؤرِیَس منٛز یہِ فراہم گۄڈٕنیُک انسٹالمنٹ، تہٕ تِمو لٲج اَتھ پٮ۪ٹھ کٲم کَرٕنۍ۔ تہٕ یِم وۄنۍ روٗدۍمٕتۍ آسن، کینٛہہ آسن وُنہِ تہِ تِم یِمن نہٕ وُنہِ اِمداد میوٗل کِہیٖنۍ، تِمن ہٕنٛدِ خٲطرٕ تہِ چھِ أسۍ لسٹ مرتب کران تہٕ یِنہٕ وٲلِس ؤرِیَس منٛز چھُ مےٚ باسان سُہ ہٮ۪کو کٔرِتھ۔ اَمہِ علاوٕ یژھٕ بہٕ ضروٗر اکھ کَتھ کَرٕنۍ، یہِ کہِ مُختٔلِف سکیٖمَن اَنڈر چھِ أسۍ وٕنکیٚنَس کم سے کم 6000 کھۄتہٕ زیادٕ کامہِ کَرِ اَسہِ ٹینڈر۔ یہِ چھُ نریگا بغٲر، نریگا یُس چھُ تَتھ منٛز چھِ بہرحال ٹینڈرٕ بغٲر کامہِ گژھان۔ سُہ چھُ آسان جاب کارڈ ہولڈرن خٲطرٕ کٲم، تِم چھِ 35,000 ووٚن مےٚ آلریڈی۔ 6000 کامہِ چھِ تِم یِم ڈِفرنٹ سکیٖمن منٛز چھِ، یِمن منٛز اَسہِ ٹینڈر کَرِ کامٮ۪ن۔ تہٕ یہِ چھُ مےٚ باسان بوٚڑ بار اکھ تعداد، یِم چھِ پننہِ ڈِپارٹمنٹٕچ۔ تَمہِ علاوٕ چھُ سون محکمہٕ باقٕے ڈِپارٹمنٹن ہٕنٛز تہِ کینٛہہ کامہِ کران، یَتھ منٛز تِمن ٹینڈر وغیرہ چھِ پٮ۪وان کرنہِ۔ مےٚ چھُ باسان یِم کامہِ چھِ، چاہے تِم ایریا ڈیولپمنٹس منٛز چھِ یا کمیونٹی CD panchayat یَتھ أسۍ وَنان چھِ، کمیونٹی ڈیولپمنٹ اینڈ پنچایتس، تَتھ منٛز یِم کامہِ گژھان چھِ، تہٕ تَمہِ سۭتۍ چھِ، مطلب، قُدرتی طور یِم علاقہٕ سٲنۍ چھِ گٲمی علاقہٕ، یِمن منٛز گژھِ خٲطِر خواہ نشو نما تَتیُک یُس چھُ، تَتھ منٛز یی بہتری۔ یِم ٲسۍ آلریڈی سیکرٹری صٲب، یِمو ووٚنُکھ کہِ یِنہٕ وٲلِس وقتس منٛز یِن گام دیہاتن منٛز نٔے نٔے انقلٲبی تبدیلی تہٕ نٔے پروجیکٹ یِن تُلنہٕ۔ اَتھ منٛز نیٹ ورک 18 خٲطرٕ چھُس بہٕ یحییٰ سلطان۔ डोडा पुलिस ने आठ दहशतगर्दों पर की दाखिल चार्जशीट। पाकिस्तान से काम कर रहे दहशतगर्दों के ऊपर कसा भारत ने शिकंजा। LTE HM कमांडरों समेत अहम दहशतगर्दों पर कार्रवाई। UAPA act के तहत की बड़ी कार्रवाई। डोडा में SIA की बड़ी कार्रवाई। डोडा से मजीद दो दहशतगर्द गिरफ्तार। फिरदौस अहमद वानी और खुर्शीद मलिक नामी दहशतगर्द गिरफ्तार। 48 घंटों में जुमला 10 दहशतगर्द गिरफ्तार। ناظرین آداب، نیوز 18 کشمیرس چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس رئیس مگرے۔ وٕنکیٚن چھِ أسۍ آمٕتۍ HMD Srinagar, ییٚتہِ زَن أسۍ کَتھ کَرو کہِ یِم ییٚتِکۍ لُکھ چھِ، یِہُنٛد وَنُن چھُ کہِ یِمَن چھِ چنہٕ آبٕچ ییٚتہِ واریاہ قلت تہٕ سۭتی سۭتۍ چھِ یُس یِمَن یہِ روڈ چھُ، یہِ تہِ چھُ واریاہ خستہٕ تہٕ ییٚمہِ کِنۍ یِمَن واریاہ مُشکِلات چھِ درپیش۔ یِمَن نِش کَرو زاننٕچ کوٗشِش کہِ کیٛاہ پریشٲنی چھِ یِمَن ییٚتہِ۔ السلام علیکم، أسۍ چھِ نیوز 18 کہِ وساطتُک یہِ ہسا یہِ گورنمنٹس گُزٲرِش کران کہِ أسۍ چھِ محلہ مصطفیٰ آباد زینہٕ کُٹٕکۍ روزن وٲلۍ۔ اَسہِ بنے سارنٕے برونٛٹھ ییٚتہِ ڈرین، یۄس ڈرین أتی آیہِ ترٛاونہٕ، سۄ کٔرٕکھ یہِ ہسا یہِ، پتہٕ کوٚرُکھ نہٕ تتھ پٮ۪ٹھٕ پلین کِہیٖنۍ۔ یِم اَسہِ پتہٕ ڈرینہٕ بنے، تِم بنے یہِ ہسا یہِ فُل، تِمن ترٛووُکھ میکڈمایزیشن تہِ۔ اَسہِ چھُنہٕ کِہیٖنۍ، أسۍ چھِ آبس منٛز، اَسہِ چھُ آبہٕ دۄب، اَسہِ چھُنہٕ بنان پکنُے۔ أسۍ چھِ گُزٲرِش کران یہِ ہسا یہِ میونسپلٹی ہٕنٛدۍ کمشنر صٲبس کہِ تِم دِتن یا تِم وٕچھتن تِم کیٛاہ چھِ کران، تِم چھِ اتہِ کُرسی پٮ۪ٹھ بِہِتھ، تِم کُس انصاف چھِ کران اَسہِ۔ چنہٕ آبٕچ کۭژاہ قلت؟ چنہٕ آبٕچ چھِ اَسہِ قلت، أسۍ چھِ زانچہِ پایپ امہِ برونٛٹھ چلان، گرٕ چھِ ییٚتہِ 350 اَسہِ۔ اَسہِ چھُنہٕ وٕنکیٚس، اَکہِ آنچہِ پٮ۪ٹھ دِتُکھ پتہٕ تَمہِ پتہٕ کنیکشن، سُہ چھُنہٕ سُہ آبٕے اَسہِ یِوان۔ اَسہِ چھُ یِوان وارِ پتہٕ وارِ آب پٮ۪وان بَرُن، پریزِڈنٹ صٲبن ووٚن وارِ پتہٕ بٔرِو سا آب، مگر اَسہِ چھُنہٕ آب تہِ کِہیٖنۍ۔ مہربٲنی کٔرِتھ أسۍ چھِ گُزٲرِش کران گورنمنٹس، بیٚیہِ کمشنر صٲبس، اَسہِ کٔرتو یہِ اکھ سڑک ٹھیٖک، بیٚیہِ کٔرتو سٲنۍ یہِ آبٕچ یہِ ہسا یہِ مُشکِلات دوٗر۔ مہربٲنی کٔرِتھ۔ کۭژاہ دِقت چھِ ییٚتہِ گژھان یہِ چنہٕ آبٕچ؟ کٲفی حظ، کٲفی۔ کُنہِ ساتہٕ چھُنہٕ آسان آبٕے حظ کینٛہہ۔ مطلب، پریشر چھُ یوٗت کہِ اَسہِ چھُ پٮ۪وان سارنٕے موٹر لاگٕنۍ۔ اگر زٕ گرٕ، ترٛےٚ گرٕ لاگن اَکے ساتہٕ موٹر، باقین گرن یی نہٕ توٚتام کِہیٖنۍ، یوٚتام نہٕ تِم کھالن گۄڈٕ آب، پتہٕ یی ہُمن۔ پتہٕ چھِ وٲرۍ پٮ۪وان اَسہِ کرٕنۍ، ہے ژٕ کر بنٛد، اَسہِ چھِ دارِ کِنۍ کرٛٮ۪کہٕ پٮ۪وان دِنۍ، ہے ژٕ کر سا بنٛد، مےٚ چھُے نہٕ آبٕے۔ اَدٕ چھِ ہٮ۪کان دوٚیِم گرٕ کھٲلِتھ۔ ییٖژاہ چھِ پرابلم۔ وۄنۍ کیٛاہ چھِ تُہۍ یژھان؟ أسۍ چھِ یژھان کہِ اگر کالنی منٛز 200 ہاوُس ہولڈس چھِ، 200، 250 ہاوُس ہولڈس چھِ، اَکہِ آنچہِ پٮ۪ٹھ کوتاہ سپلاے گژھِ آب؟ أسۍ چھِ سون مُطالبہٕ کہِ اَسہِ تھٲیتو کم سے کم ترٛےٚ آنچہِ سپلاے، پایپ لاین سپلاے تھٲیتو، تاکہِ یہِ آبٕچ یُس پرابلم چھِ سۄ گژھِ دوٗر حظ۔ کۭژاہ سفرنگ چھِ گژھان؟ سفرنگ حظ چھِ واریاہ، ہر کُنہِ رنگہٕ چھِ أسۍ سفر کران حظ۔ اوٚتانۍ اوس أسۍ، مثال، کیٛاہ وَنو، دۄیو آنچو پٮ۪ٹھٕ آب یِوان۔ أسۍ حظ کٔر آبن تیوٗت تنگ، PHE والٮ۪ن نِش تہِ گٔے أسۍ تہٕ مگر بوزان چھُنہٕ کِہیٖنۍ۔ وۄنۍ گٔے أسۍ اوترٕ حظ بیٚیہِ، تِمو چھُ لیوٚکھ، اَسہِ حظ چھُ بیٖکنَس لیوٚکھمُت یہِ سڑک ژَنٕنۍ، ییٚلہِ زَن یہِ سڑک ییٚتٮ۪تھ چھِ مین روڈ تہِ، نیشنل ہاے وے، سۄ تہِ چھُ گوٚمُت۔ وُنہِ چھُنہٕ اَسہِ یِوان تَمیُک جوابا کِہیٖنۍ۔ اَسہِ سۭتۍ کرن تہٕ کیٛاہ کرن؟ یپٲرۍ چھَنہٕ میکڈمزیشن، چھِ أسۍ گٔے أمۍ تنگ تیُتھ کہِ مطلب سانٮ۪ن بچن چھِ دب لگان، بُزرگن چھِ، بُزرگ چھِ بِچارٕ سیوٚد ؤسۍ پٮ۪وان۔ اگرے یہِ آب یتھ یی، وٕنکٮ۪ن روٗد پیٚیہِ، زیادٕ پہن پیٚیہِ روٗد، اسہِ حظ چھُ لانٛگ بوٗٹھ لٲگِتھ پکُن۔ أسۍ چھِ التماس کران یِمن، وٕنہِ تہِ کران التماسٕے، زارٕ پارے کران کہِ اسہِ کٔرۍتو یہِ مسلہٕ حل۔ جُنید صٲبس تہِ چھِ أسۍ زارٕ پارٕ کران، چیف انجینئر PHE یس تہِ چھِ أسۍ زارٕ پارٕ کران، کمشنر صٲبس میونسپلٹی تٔمِس تہِ چھِ زارٕ پارٕ کران، اسہِ کٔرۍتو یہِ مسلہٕ حل۔ أسۍ تہِ گژھو مُستفیٖد یِمو چیٖزو سۭتۍ، أسۍ تہِ گژھو تَمہِ سۭتۍ شٲمِل حظ۔ کر پٮ۪ٹھ وٲژ یہِ دِقت؟ یَتھ حظ گٔے تقریٖباً 3 ؤری، آبَس گٔے اَسہِ 3 ؤری، میکڈمَس خٲطرٕ گٔے أسۍ ترسان 2 ؤری حظ۔ بہٕ چھُس تُہٕنٛدِ وساطت، نیوز 18 کہِ وساطت، جُنید متوٗ صٲبَس، اَسہِ چھُ تٔمۍ سُنٛد بَڑٕ رِگارڈ، بَڑٕ قٲبِل اِنسان چھُ۔ تٔمِس چھُس بہٕ نِمہِ اِشارٕ سۭتۍ وٕنکٮ۪س کران ایڈرَس۔ یا تہِ بَن یُتھ سخنور، یُتھ ژٕ قومَس اِکھ بکار، نتہٕ نَدٮ۪ن منٛز بٔنٛگرِ ترٛٲوِتھ روز زانٛہہ پانَس اندر۔ ژٕ کیٛازِ چھُکھ لُکن ڈول چٹاوان؟ ژٕ کیٛازِ چھُکھ سمارٹ سٹی ہٕنٛدِ نعرٕ دِوان؟ ژٕ کیٛازِ چھُکھ غلط پٲٹھۍ پوز دِوان؟ ژٕ کر سون حق ادا۔ ژےٚ پرٛژھی پگاہ اللہ تعالیٰ تہِ۔ اللہ تعالیٰ ہَس نِش ٲسی نہٕ جاے کینٛہہ۔ أسۍ ترٛاووتھ نہٕ یہِ کینٛہہ۔ سمارٹ سٹی ہُنٛد فقدان، سمارٹ سٹی ہُنٛد فضوٗل نعرٕ دیُتمُت۔ وٕنکٮ۪ن کیٛاہ چھِو تُہۍ یژھان؟ أسۍ چھِ یژھان وٕنکٮ۪نس واٹر سپلاے لاین ٹرٛینچ ترٛاوٕنۍ یتھ منٛز 200 گرٕ ہاوُس ہولڈرز چھِ، بیٚیہِ میکڈمایزیشن، یُس اَسہِ آلریڈی ووٚن، میکڈمایزیشن اگر 15 سپٹمبر برونٛٹھ گوٚو نہٕ کینٛہہ، National Highway will be blocked. یِتھ کٔنۍ تۄہہِ زَن وٕچھِو کہِ یِہُنٛد وَنُن تہِ چھُ یی کہِ یِمَن چھِ ییٚتہِ سٮ۪ٹھاہ پریشٲنی، چنہٕ آبٕچ چھِ ییٚتہِ قلت تہٕ سۭتی سۭتۍ چھِ یِمَن روڈ چھِ واریاہ خستہٕ تہٕ یِم چھِ دَپان یَتھ گژھِ میکڈم یُن ترٛاونہٕ تاکہِ یۄس ییٚتہِ کٮ۪ن لُکَن ہٕنٛز یہِ سفرنگ چھِ سۄ گژھِ ختم۔ شعیب شمیٖمَس سۭتۍ چھُس بہٕ رئیٖس ماگرے، نیٹ ورک 18 خٲطرٕ سرینگرٕ پٮ۪ٹھ۔ نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم۔ ناظرین، بہٕ چھُس عابد حسین۔ گراؤنڈ زیٖرو پروگرام چھُ أسۍ تۄہہِ تام واتناوان۔ یتھ گراؤنڈ زیٖروس منٛز چھِ أسۍ وٕنکیٚس کتھ کران، یِم سکوٗلس منٛز مِڈ ڈے میٖل پکاونٕکۍ کُک چھِ، یِم سُہ رنان چھِ، تِم چھِ ییٚتٮ۪ن مےٚ سۭتۍ موٗجوٗد۔ حالانکہِ یِمو کوٚر احتجاج تہِ۔ یِہُنٛد مقصد چھُ یہِ، یِمن چھِ منتھلی 1000 رۄپیہِ یِوان پیمنٹ دِنہٕ، یۄس یِمن خٲطرٕ واریاہ کم چھِ۔ یِہُنٛد ونُن چھُ، یِم چھِ واریاہو ؤریو پٮ۪ٹھ یہِ کٲم کران، مگر ڈپارٹمنٹ چھُنہٕ یِمن تنخواہس اضافہٕ کران کِہیٖنۍ۔ مےٚ سۭتۍ چھِ ییٚتٮ۪ن کینٛہہ خاتوٗن تہِ، خواتیٖن تہِ، یِمن سۭتۍ کرو أسۍ کتھ۔ مےٚ ؤنِو تُہۍ گۄڈٕ پنُن ناو۔ مےٚ حظ ناو مسرت۔ ؤنِو حظ، کتہِ پٮ۪ٹھ آیِو تُہۍ تہٕ تُہۍ کیٛازِ چھُو، کمہِ مقصد آیِو تُہۍ یوٚتَن؟ أسۍ حظ اَمہِ مقصد، أسۍ حظ بیٖرو پٮ۪ٹھ، بیٖرو بڈگام۔ أسۍ حظ وَنان، اَسہِ ہُرٲیِو سا تنخواہس، مہربٲنی کٔرِتھ۔ أسۍ چھِ ہُر، اَسہِ ہُر، أسۍ حظ چھِ بچہٕ وٲلۍ، أسۍ کوٚت گژھو؟ أسۍ چھِ غریٖب، بہٕ حظ چھَس مۄنٛڈ زٔنۍ۔ گوٚو أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کران ہتھ جوڑ کہِ اَسہِ ہُرٲیِو سا تنخواہ، مہربٲنی کٔرِتھ اَسہِ ہُرٲیِو سا۔ أسۍ کیٛاہ کرو؟ کٔژ ؤری وٲتِو تۄہہِ اَتھ؟ گٔے 15، 15، 20 ؤری حظ گٔے اَسہِ سۭتۍ۔ گرٕ ٲسۍ 50 رۄپیہِ، پتہٕ حظ گٔے تَتھ 200، 250، پتہٕ حظ گٔے 1000۔ اَسہِ حظ چھُنہٕ کانٛہہ گُزار گژھان ساسَس پٮ۪ٹھ۔ مےٚ حظ چھِ بَچہِ زٕ، مےٚ حظ یِم بَچَس سۭتۍ زَہر، پانَس تہِ کھٮ۪مہٕ زَہر۔ بہٕ چھَس کران اپیٖل گورنر صٲبَس، اَسہِ ہُرٲیِو سا مہربٲنی کٔرِتھ اَتھ۔ خۄداے سٕنٛدۍ پاس، مہربٲنی۔ تُہۍ گٔیوٕ آز آیِو تُہۍ CEO بڈگامَس نِش، اَمہِ برونٛہہ چھُوٕ تُہۍ کٲنٛسہِ نِش گٔمٕتۍ؟ کُنہِ جایہِ نہٕ حظ، کُنہِ جایہِ چھِ گۄڈٕنِچ حظ، نہ گۄڈٕنِچ جاے۔ اَسہِ حظ وَنیٛاو ہُہ گژھِ مےٚ کینٛہہ، مگر أسۍ حظ گٔے نہٕ، اَسہِ دوٚپ پانہٕ ما گژھِ، مگر یِمو کوٚر اَتھ لایق حظ۔ وٕچھ حظ، آز حظ چھِ مُلٲزِم لَگان یِوان، یِوان چھِ دِوان 5، 5، 6، 7، 7۔ اَسہِ حظ گٔے 10، 10، 11، 11 ؤری أتھۍ ساسَس پٮ۪ٹھ گُزارٕ کران۔ أسۍ حظ چھِ کران اپیٖل گورمٮ۪نٛٹَس، اَسہِ کٔرِو سا کینٛہہ نَتہٕ کینٛہہ مہربٲنی کٔرِتھ۔ أسۍ حظ کرو بَتہٕ بنٛد، أسۍ رَنو نہٕ بَتہٕ تام کِہیٖنۍ۔ ییٖتِس کالَس مان ژٕ 4 رٮ۪تھ لَگنَس 4، بَتہٕ رَنو أسۍ کِہیٖنۍ۔ أسۍ چھِ کران تمام سکوٗلَن اپیٖل گورمٮ۪نٛٹَس، بڈگٲمۍ ڈِسٹرکَس، مان تمام سکوٗلَن، جموں کشمیٖرَس، بَتہٕ کٔرِو حظ بنٛد تۄہہِ رَنُن۔ مےٚ حظ چھُ ناو سلیٖمہ۔ سٲنۍ گُزٲرِش حظ چھِ یِہوٚے، أسۍ حظ چھِ رۄپیہِ 1000 پٮ۪ٹھ، اَتھ پٮ۪ٹھ چھِنہٕ أسۍ ہٮ۪کان پٔلِتھ کِہیٖنۍ۔ مِثال، گَرِکۍ بَچہِ چھِ یا گَریُک عیال چھُ، اَسہِ چھُ پٮ۪وان صُبحن 10 بَجے نیرُن، 3 بَجے پٮ۪وان سکوٗل منٛز واپَس کھَسُن۔ مےٚ حظ چھُ پانَس روٗل 65 بَچہِ سکوٗلَس منٛز، مگر بہٕ چھَس کُنی زٔنۍ۔ مےٚ چھُ یَپٲرۍ رٮ۪تَس چھُ مےٚ لَگان 2-2، 3-3 ساسَن پانَس دَوا، مگر اَتھ پٮ۪ٹھ چھُنہٕ مےٚ چَلان کِہیٖنۍ۔ سٲنۍ گُزٲرِش چھِ یِہوٚے، یہِ واتنٲیتو کٲنٛسہِ تانٮ۪تھ، اَسہِ حظ گوٚژھ تَنخواہَس ہُرُن۔ موجی، تۄہہِ کٔژ ؤری گٔیوٕ اَتھ سۭتۍ کٲم کَران تہٕ؟ اَسہِ تہِ حظ گٔے 10، 15 ؤری اَتھ سۭتۍ کران کٲم، مگر اَسہِ چھِ یِہوٚے 1000، 1000، اَسہِ چھِنہٕ اَمہِ علاوٕ کِہیٖنۍ۔ سٲنۍ گُزٲرِش چھےٚ، اَسہِ ہُرٲیتو اَتھ، اَتھ پٮ۪ٹھ چھِنہٕ چَلان أسۍ کِہیٖنۍ۔ بیٚیہِ ترٛٲیتو اَسہِ 12 رٮ۪تَن برابر۔ اگرے آز أسۍ کران چھِ، آز چھِ کامہِ سیٖزن، ترٛاوان چھِ أسۍ گَرِچہِ 10 کامہِ أتی، پَکان چھِ أسۍ اَتھ پَتہٕ پَتہٕ۔ وَندَس کوٚت گژھو أسۍ؟ وَندَس کٕہٕنٛدٮ۪ن گَرَن گژھو أسۍ؟ اَسہِ حظ چھِ وَنان پَتہٕ خانٛدار، تُہۍ کیٛاہ چھِو کران؟ تُہۍ چھِو بٔلۍ بے گَری کران۔ سٲنۍ گُزٲرِش چھےٚ یِژٕے حظ، اَسہِ ترٛٲیتو 12 رٮ۪تَن، بیٚیہِ ہُرٲیتو اَسہِ۔ أسۍ چھِنہٕ اَتھ پٮ۪ٹھ چَلان کینٛہہ۔ اگر سانہِ پٮ۪ٹھ اِنصاف گوٚو، أسۍ چھِ کران گورنر صٲبَس اپیٖل، اَسہِ تہِ ہُراو تہٕ اَسہِ پٮ۪ٹھ تہِ کر تہٕ مہربٲنی، اَسہِ پٮ۪ٹھ ہُراو۔ أسۍ حظ چھِ منٛگان، یِہوٚے مانٛگ چھِ کران أسۍ۔ بیٚیہِ چھِ أسۍ وَنان تمامَن حالَس کٔرِو اَتھ پٮ۪ٹھ ہرتال، یوٚتام یہِ مسلہٕ اَسہِ حل گژھِ۔ تمام کُکَن چھِ أسۍ کران اپیٖل، تمام کُکَن چھِ کران أسۍ اپیٖل، اَتھ پٮ۪ٹھ کٔرِو حالَس بَتہٕ بنٛد، یوٚتام نہٕ سون مسلہٕ حل گژھِ۔ کینٛہہ۔ آ، یُتُے وقت اَصٕل۔ مگر اَکھ یُس یہِ چھےٚ سماگرہ سکیٖم، اَتھ چھُو تُہۍ لیکھِتھ دِوان، أسۍ رَٹو ساسٕے ساسٕے رۄپیہِ رٮ۪تَس۔ تہٕ وٕنکیٚس کیٛاہ چھُو تۄہہِ؟ اَسہِ حظ چھُ سُہ لیکھِتھ، اَسہِ ہٲے نہٕ حظ تِم کاغذ، اَسہِ کَمَن پٮ۪ٹھ چھُ لیکھِتھ دیُتمُت؟ اَسہِ ہٲے نہٕ حظ سَر۔ وٕچھ حظ، أسۍ وٕچھو 15 دۄہَن وٕچھو أسۍ کیٛاہ۔ اگر نہٕ أسۍ وَنو بَچہِ، أسۍ بیٚہمو بَچہِ ہرتالَس، بُک ہرتالَس پٮ۪ٹھ۔ بَچہِ چھِ، تِم حظ چھِ وَنان یہِ۔ یِم حظ ووٚن غلط، یہِ چھِ غلط وَنان۔ یہِ چھِ غلط وَنان۔ تَس اَسہِ ہٲے نہٕ حظ تِم کاغذ، اَسہِ کَمَن پٮ۪ٹھ چھُ لیکھِتھ؟ مگر یُس سماگرہ سکیٖم چھےٚ نا، بہٕ چھُسو تۄہہِ وَنان، دِلہِ منٛز یا ہر کُنہِ جایہِ اَتھ چھُ میلان ساس ساس رۄپیہِ ٹیٖچرَس۔ یہِ مطلب یُس رَنَن وول چھُ آسان، تہٕ تۄہہِ تہِ چھُو تَمہِ ساتہٕ کاکد بٔرِتھ، تَمہِ ساتہٕ چھُ تۄہہِ تہِ تَتھ منٛز آمُت لیکھِتھ کٕلیر آسان، 1000 رۄپیہِ میلہِ اَتھ۔ تہٕ وٕنکیٚس کیٛاہ پرابلم چھُ تۄہہِ وۄنۍ یہِ اَمہِ ساتہٕ؟ اَسہِ چھُ غلط، کِہیٖنۍ حظ چھُنہٕ لیکھِتھ، یہِ چھُ غلط، یِم چھِ اَپُز وَنان، کِہیٖنۍ چھُنہٕ لیکھِتھ، کِہیٖنۍ چھُنہٕ لیکھِتھ۔ وٕچھ حظ، آز چھُ مِثال تیٖل بازرَن ہُہ چیٖز اَنان، یہِ چیٖز اَنان، مگر کوتاہ قۭمَتھ چھُ؟ اَسہِ کیٛازِ کھسہِ نہٕ وۄنۍ اَتھ؟ یا چھُ گورمٮ۪نٛٹ کَران فنٛڈ، لیکھِتھ چھُ دیُتمُت، مِثال میڈمہِ ووٚن، کِہیٖنۍ چھُنہٕ لیکھِتھ دیُتمُت۔ اگر وۄنۍ ثبوٗت چھُ، ہٲیتَن ثبوٗت کَتہِ چھُ یِمَن سُہ؟ اَسہِ ہٲیِو نہ ثبوٗت کَتہِ چھُ؟ اگر نہٕ أسۍ وٕچھو 15 دۄہَن کیٛاہ کَرَن یِم، اگر أسۍ حظ بیٚہمو پرٛٮ۪س کَرو یور، یِمو بَچہِ ہٮ۪تھ بُک ہرتالَس پٮ۪ٹھ۔ مےٚ ؤنِو تُہۍ، سختی کۭژاہ چھےٚ یِوان؟ تُہۍ چھِو وَنان، زبردست سختی حظ چھِ اَسہِ یِوان۔ اَسہِ پٮ۪ٹھ حظ چھِ واریاہ نا اِنصٲفی، اَسہِ پٮ۪ٹھ چھےٚ یہِ حدٕ کھۄتہٕ نا اِنصٲفی۔ اگرے تمامن ہُنٛد مسلہٕ گوٚو حل، سون مسلہٕ کیٛازِ چھُنہٕ حل گژھان؟ وۄنۍ چھےٚ کران أسۍ یِمن اپیٖل، مہربٲنی کٔرِتھ اَسہِ ہُرٲیتو اَتھ، بیٚیہِ ترٛٲیتو 12 رٮ۪تن برابر۔ تِمن دۄہن اوس سۄجر، آز حظ چھُ کیٛاہ چھِ وَنان، صابن چٲٹۍ 50 رۄپین یِوان، 20 رۄپیہِ چھِ اَسہِ دۄہس پھلان تہٕ 50 چھِ صابن چٲٹۍ، 30 کیٛاہ کَتہِ اَنو أسۍ؟ أسۍ حظ چھِ غریٖبٕے یٲتۍ، اگر نہٕ غریٖبی آسہِ ہے، أسۍ کَتہِ ترٛاوناہو اَتھ ساسس پٮ۪ٹھ، گژھہو أسۍ بیکار۔ مگر غریٖبی چھےٚ کرناوان یہِ اِنسانَس۔ أمیٖرَن ہُریٛاو واریاہ، غریٖب چھُ تٔتی ییٚتٮ۪ن بیوٗٹھ۔ ییٚلہِ کیٛاہ چھِ وَنان، یہِ بَچَس 1000 رۄپیہِ اوس خرچہِ تہٕ ساسَس پٮ۪ٹھ کیٛاہ چَلو أسۍ؟ گَرِکۍ اخراجات کَتھ چَلان بَقایا؟ تہٕ سون اِنصاف چھُ یُتُے یوت، اَسہِ پٮ۪ٹھ کٔرۍتو اِنصاف، مہربٲنی کٔرِتھ۔ گورنر صٲبَس کَران اپیٖل، اَسہِ پٮ۪ٹھ کَرتہٕ اِنصاف کیٛاہ، اَسہِ ہُراو، بیٚیہِ ترٛاو 12 رٮ۪تَن۔ بِلکُل۔ تہٕ ناظریٖن، یِم اَسہِ خواتیٖن آمژٕ مُختٔلِف سکوٗلو پٮ۪ٹھ، یِہُنٛد مُطالبہٕ چھُ یِہوٚے، اگر ہر کُنہِ چیٖزَس یا ہر کُنہِ مُلٲزمَس، ہر کٲنٛسہِ مُلٲزمَس، ہر کُنہِ ڈِپارٹمنٹ کِس کٲنٛسہِ تہِ فردَس تنخواہَس منٛز گوٚو اضافہٕ، سون مسلہٕ کیٛازِ چھُ یِتھَے کٔنۍ؟ حالانکہِ وٕنکیٚس چھُ واریاہ مہنگٲیی ہُنٛد عالم چھُ، تہٕ یِمَن چھُنہٕ ساسَس پٮ۪ٹھ چَلان کِہیٖنۍ۔ یِمو کٔر اپیٖل گورنر انتظامیہَس، یِمَن کُن دِیِو توجہ تاکہِ یِہُنٛد مسلہٕ تہِ گژھِ حل۔ عابد حسین، نیوز 18، بڈگام۔ گراؤنڈ زیٖرو پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ کینٛژن آرٹسٹن مُتعلق۔ کٲشِر پٲٹھۍ چھِ یِمن بانڈ ونان، تہٕ اُہُنٛد اکھ اہم رول چھُ اوسمُت آسان برونٛٹھ کٔشیٖرِ منٛز۔ ییٚمہِ ساتہٕ کُنہِ جایہِ خانٛدر آسہِ، کانٛہہ تہِ اہم فنکشن آسہِ، تَمہِ ساتہٕ چھِ ٲسمٕتۍ تِم تور یِوان پرفارم کران۔ لوٗکن ٲسۍ برونٛٹھ یِمے اسناوان، یِمن دۄہن نہٕ ٹی وی اوس، یِمن دۄہن نہٕ ریڈیو تِتھ کٔنۍ عام اوس یا انٹرنیٹٕچ چھنہٕ کتھٕے، تہٕ تِمن دۄہن ٲسۍ یِمنٕے ہر کُنہِ فنکشن منٛز بُلاوان، اَتہِ ٲسۍ تِم پرفارم کران۔ تہٕ ؤلِو أسۍ کرو کینٛژن آرٹسٹن سۭتۍ کتھ زِ ییٚمہِ ساتہٕ برونٛٹھ ٲسۍ یِم پرفارم کران، لُکھ کِتھ کٔنۍ ٲسۍ یِمن لول واران، کیٛاہ اوس تَمہِ ساتہٕ ماحول آسان تہٕ وٕنکیٚنس کیٛاہ چھِ صوٗرتہِ حال۔ ؤنِو حٲج صٲب، برونٛہہ کالہِ کیٛاہ اوس یَتھ تُہُنٛد یُس یہِ کار چھُ، اَتھ کیٛاہ اوس برونٛٹھ حساب؟ السلام علیکم ناظریٖن۔ جناب، اَسہِ گوٚو پتھ کالہِ پٮ۪ٹھ یَتھ کارس سۭتۍ وابستہٕ، مگر کہِ ییٚتہِ پٮ۪ٹھ یہِ تحریٖکی ؤژھ، اَتہِ پٮ۪ٹھ گوٚو سون کار تھوڑا ڈِم پہن۔ کیٛازِ سون کار اوس اَمہِ آیہِ چیلنج آو چلان۔ اَسہِ اوس زٔمیٖندار نِوان، ٲسۍ ییٚتہِ مہرازس یا مہرِنۍ واینہِ، أسۍ ٲسۍ تَمہِ ساتہٕ بدل رونق اکھ اکھ۔ ییٚمہِ ساتہٕ مہرِنۍ تہٕ مہراز ٲسۍ ییٚتہِ کڑان، برونٛٹھ برونٛٹھ ٲسۍ بانٛڈ آسان، بانٛڈن اوس بدل چیلنج اکھ آسان۔ یہِ بیٛاکھ گرٕ اوس وٕچھان یِمن بانٛڈن، أتی اوس بیٛاکھ گرٕ دَپان، نہ، مےٚ تہِ گژھن آسٕنۍ بانٛڈ، اَمہِ سۭتۍ ہسا چھُ لُطُف پہن یِوان۔ مگر جناب، اَسہِ گوٚو وۄنۍ یَتھ کارَس تھوڑا مَشَر پَہَن، یَتھ عروٗج تہٕ سُہ میلہِ وۄنۍ کینٛہہ۔ تہٕ وۄنۍ چھِ وۄنۍ یہِ گورمٮ۪نٛٹ اَسہِ پروگرامَن ہا دِوان اَتھ مٔنٛزۍ مٔنٛزۍ، تُلان چھِ أسۍ یہِ پنٛنِس سامانَس تھوڑا یہِ تھَیہِ پَہنَتھ، أتۍ چھُ اَسہِ یہِ پَنُن سرود یِوان برابر۔ تہٕ وۄنۍ یہِ نوٚو نوٚو پُے یُس آیہِ اَسہِ، یہِ چھَنہٕ وۄنۍ یہِ کار کَران کِہیٖنۍ۔ کیٛازِ ییٚلہِ نہٕ کارٕے روٗد، اگر کار روزِ ہے، یِم کَرٕہَن یہِ کار، أسۍ تہِ روزہَو، نوٚو فیشن بَنہِ ہے، نوٚو حِساب بَنہِ ہے، مگر کار روٗد نہٕ کِہیٖنۍ۔ یِم بِچارٕ وۄنۍ کَران تُجارت پیش بَنیٛامٕتۍ۔ کیٛازِ یِمو گوٚو اَسہِ تہِ بیزار، پَتہٕ تُہۍ کیٛاہ چھُو یہِ کار کَران؟ کیٛازِ ییٚلہِ نہٕ کارَس ویلیوٗ روٗد کانٛہہ، اگر کالَس ویلیوٗ روزِ ہے، أسۍ تہِ روزہَو کُنہِ جایہِ۔ جناب، وۄنۍ چھِ أسۍ گورمٮ۪نٛٹ دِوان یہِ مٔنٛزۍ مٔنٛزۍ پروگرامَن ہا، پروگرامَن ہا، تہٕ أسۍ چھِ اَتھ کَران روٗد وۄنۍ اورٕ یور۔ تہٕ نٮ۪بر تہِ وٲتۍ أسۍ واریاہَن جایَن پروگرام گورمٮ۪نٛٹ کہِ ذٔریعہٕ، اکیڈمی کہِ ذٔریعہٕ۔ مگر پیمٮ۪نٛٹ چھِنہٕ خاص ترٛاوان یِم کینٛہہ تَمہِ ساتہٕ، کار چھِنہٕ ترٛاوان کینٛہہ۔ جناب، وۄنۍ وٲتۍ أسۍ، مطلب، گورمٮ۪نٛٹ کہِ ذٔریعہٕ وٲتۍ نیٚبرِمٮ۪ن پروگرامن أسۍ، نٮ۪بر وٕچھ مُلُک اَسہِ، یعنی اَسہِ اوس نہٕ سرینگر تام تہِ آسان بِہُن، یعنی اَسہِ وٕچھ گُجرات تام، اَسہِ وٕچھ بمبے تام، اَسہِ وٕچھ یہِ ہسا کرناٹکا تام وٲتۍ أسۍ۔ جناب، أسۍ وٲتۍ پرٛٮ۪تھ سٹیٹس، مگر گورمٮ۪نٛٹٕکۍ ذٔریعہٕ۔ وٕنکٮ۪س چھِ أسۍ وۄنۍ ہِشی کتھا جناب بنیمٕژ، وٕنکٮ۪س چھِ وۄنۍ پرٛٮ۪تھ کانٛہہ اَسہِ کران۔ باقٕے السلام۔ ؤنِو ناو پَنُن حظ۔ السلام علیکم۔ اَسہِ حظ گوٚو لگ بگ بچپن پٮ۪ٹھ یَتھ سۭتۍ۔ یُس یہِ ڈمبالہِ ڈانس حظ چھُ، اَتھ چھِ أسۍ حضراتن نِش تہِ گژھان، کُنہِ جایہِ زیارتن پٮ۪ٹھ تہِ حظ یہِ محفل کران۔ یہِ چھےٚ بڑٕ اہم محفل۔ یہِ چھُنہٕ ڈانس کینٛہہ، بلکہِ یہِ چھِ اکھ ذِکِر۔ یَتھ ذِکرِ جہر حظ وَنان چھِ۔ اَسہِ حظ ووت لگ بگ، مطلب، بچپن پٮ۪ٹھ کم سے کم 40، 45 ؤری یَتھ سۭتۍ کٲم کران۔ یِم اَسہِ لۄکٕٹۍ لٔڑکہٕ چھِ، یِم چھِ اَتھ کُن یِوان، اَتھ کارَس کِنہٕ؟ اَہَن حظ، آ، یِم چھِنہٕ اَتھ خطا کران کینٛہہ۔ کیٛازِ پٮ۪ٹھ چھِ اَسہِ بوٚڑ بارٕ شُکُر گُزٲری، یۄس اَسہِ اکیڈمی کلچرن یَتھ اہمیت دِژ، ریڈیو کشمیٖرن، یِمو باقٕے افسرو یَتھ سۭتۍ اَسہِ شرکاتَس موقعہٕ دیُت، یَتھ منٛز محفل کرنَس۔ یِہُنٛد چھِ أسۍ بَڑٕ بارٕ شُکُر گُزار۔ یِمو تھوٚو یہِ کٲشُر ناو حظ زِندٕ۔ کیٛازِ اَتھ منٛز چھِ أسۍ بَڑٕ شُکُر حظ کران۔ برٛونٛہہ کُن چھا یہِ پَکان کِنہٕ نہ؟ اَہَن حظ، شُکُر مٲلکَس کُن کران چھِ، پروگرام چھِ کران۔ یَتھ اَندَر أسۍ سٲرسٕے ہِندُستانَس پھیٖرۍ، اِنڈیاہَس پھیٖرۍ أسۍ تمامَس حظ۔ أسۍ چھِ تمام اِنڈیاہَس منٛز کران۔ تہٕ ہِندُستانَس منٛز کٔرۍ اَسہِ، راجِستھانَس منٛز کٔرۍ اَسہِ، اجمیٖرَس منٛز کٔرۍ اَسہِ، دہلی منٛز کٔرۍ اَسہِ پروگرام۔ اِندرا گیٹ چھُ اَسہِ پروگرام حظ کوٚرمُت۔ اَسہِ چھُ چِنئی منٛز پروگرام کوٚرمُت، اَسہِ چھُ پونڈاہَس منٛز حظ پروگرام کوٚرمُت، اَسہِ چھُ سٹیٹ بمبیَس منٛز پروگرام حظ کوٚرمُت۔ یَتھ شُکُر خۄدایَس کُنَتھ، اَسہِ دِژ یِمو اہمیت، پروردگار تھٲیِن یِمَن تہِ وارٕ، یِمو یہِ کٲشُر تھیٹر حظ زِندٕ تھوٚو۔ اگر أسۍ برٛونٛہمہِ وقتٕچ کَتھ کَرو، تِمَن دۄہَن کیُتھ ماحول اوس آسان، ییٚمہِ ساتہٕ تُہۍ ٲسِو کُنہِ جایہِ؟ تِمَن دۄہَن حظ اوس سُہ شوق آسان، سُہ اوس یَکسان۔ مگر سُہ یَکسان نہٕ چھُنہٕ مےٚ وٕنکٮ۪س باسان لُکَن منٛز کینٛہہ۔ وٕنکٮ۪س چھِ لُکھ لٔگۍ مٕتۍ بغٲر دولتَس کُن۔ کٲشِر پٲٹھۍ ہۄ کٲمہ کَرٕہَن نہٕ کِہیٖنۍ۔ وٕنکٮ۪س چھُ لُکَن بغٲر بس دُنیا۔